يم قوم لوكش إلي سمنان چه يم قوم لوكش زهور صحب چه دپان يشو قيوم صحب قيوم صحب چه دپان يشو زهور صحب مسئلة چه يه كي اشي دو شوه صرف شو اسي سون پرابلم چه يه كي اشي يستي کان اس خامي بوزاو سو چه دپان يشي ميانيز بوي سنس يستي کان صفت بوزاو سو چه دپان يشي ميان تاريب چلا اس بوربار گڑ بڑ کے اس کال شون سدھار گسا بے یل تے اس کان نصیحت کری اس شبا سان یش اس لڑائی کرا یم یچ وجوہات کے اس اندر شون سدھار ہوا یل با پر ہا بگوس گڑ نہ سمجھن بوچھس پان اس پارا یل با بوز ہا مجلس من بگوس سمجھن یش می یوا من بگوس دپن اگر می لوک ساس شو یتنس یش مگر می ون یوا سدرون چ می مگر پرابلم چھ بوچھ دپان بوچھس چھلت یش باقین گر نہ خراب اصلو کھدا ہے تو شو اللہ تو اسو اکثر یہ بوزمت عام لوگ چھ ونان دپان تس لوک ہس چھ گمت واریا خراب لوک ہس چھ بڑ خراب اس یعنی بوچھس فرشت تو لوک چھ بڑ خراب اوے فرمو نبی اکرم صلی اللہ علیہ وسلم فرمو من قال ہلک الناس فهو اهلکهم یوز لوگ دپ یوز دپان چھ لوک چھ گمت خراب سشت من من سارو کھت بوڑ خراب اس تکیازی تکیازی تمیز اس ونون اس چھ خراب بچوز خراب ان الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور انفسنا ومن سيئات اعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له واشهد ان لا اله الا الله وأشهد أن محمدًا عبده ورسوله صلى الله عليه وآله وأصحابه وسلم أما بعد فيقول الله جل وعلا أم لهم شركاء شرعوا لهم من الدين ما لم يأذن به الله ولولا كلمة الفصل لقضي بينهم وإن الظالمين لهم عذاب أليم وقال رسول الله صلى الله عليه وسلم إنه من يعش منكم بعدي فسيرى اختلافا كثيرا فعليكم بسنتي وسنة الخلفاء الراشدين المهديين تمسكوا بها وعضوا عليها بالنواجذ وإياكم ومحدثات الأمور فإن كل بدعة ضلالة اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم اجعل القرآن العظيم ربيع قلوبنا وشفاء صدورنا ونور أبصارنا وجلاء أحزاننا وذهاب همومنا وغمومنا ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار ربنا تقبل منا إنك أنت السميع العليم الله تعالى سكن بشمار حمد وسنة یس اہل چکہ ہمیشہ روزو استم سین حمد و ثنا بیان کران اللہ تعالی تھوین سین حمد و ثنا پارون قبول بیس حمدن تہ ثنا تم سین برکت چھ اللہ تعالی کرن استم سین مالا مال محمد الرسول اللہ صلی اللہ علیہ وسلم ویڑو سین بے شمار درود و سلام لیکن اللہ تعالی سون درود و سلام پارون قبول بيدين اس الله تعالى اس اثبرهن جاڑ کر نقطة وفيق بيس اثرت مزوري چه الله تعالى کرن اس تم مزوري سوت مالا مال مچه اندهي زياد خوشي آسان يل بيات بستي اندر يوان چوس وجه چوتا معلوم كي بچو سمجان يشي اخ اك طريق ونو اسات اکہ قرض چ ادائیگی ہنز اخ لکٹ مکٹ کوشش
تجازي يمزن يمبستي هند أخمايناز سبوت مولانا نور الدين رحمة الله عليه يمو توحيد و سنة آبيري هند خطر سنة سلاقة سندر وري وادن بي انتهائي زاد مشكل حالاتن سٹھا تقدو سٹھا محنت و مشاقت کر بکر دعا یہی کہ اللہ تعالیٰ کرنتی ہوں سو ساری محنت قبول تو سو یزن دیمو سو توحید و سنت و شما تات علاقہ سندر روشن کرنا سندر سو سعی کر سو محنت کر سو مشاقت کر قجتامت کر اللہ تعالیٰ ہمیتی پن فضل و کرم سوچ تمی روشنی ستن تات اللہ قسم منور قسمک توفیق آتا تیت بٹھن شوز بس سمجھان یہ سوری تین دی خطر تی اقصاد کا جاریہ تا اللہ تعالی کرن تین درجات برزخ سندر آخرت سندر مزید بلند بی یکین سا تیمو اس خر اندر حچنائی اللہ تعالی دین اس تی عملاؤنک پات تی عام کرنک توفیق محمد الرسول اللہ صلی اللہ علیہ وسلم تہنز رسالت طیبہ چہ سانی خطر اللہ تعالیٰ سنز اک نعمت قبرہ اک بڑبار نعمت یشن اک لکڑ مکڑ اعزاز رب سنز وڑی فرماؤن کہ لقد من اللہ علی المؤمنین کہ منت چہ اللہ تعالیٰ سنز مومنن پیٹ اذ بعث فیہم رسولا جیل تیم تیمنی اندر کور مبعوث اک پیغمبرا مراد چو محمد الرسول اللہ صلی اللہ علیہ وسلم تیہنز رسالت بعثتی شسانی خطر اک عظیم نعمت سو نعمت یمسی تی اللہ تعالیٰ ہن اس پر پانین منت جتلو ام پت یلی پت اکیس انسان اس اللہ تعالیٰ تحت رسالت اس پر ایمان کی دولت سے جن نواز ہے بشہ دویم تھز تو عظیم نعمت تو اللہ تعالیٰ اس منگو اس رب ات وابست گیند اس نعمت اس دیسے قدر کرنک توفیق تریم نعمت چھ پاتے وابست گی بعد کہ اللہ تعالیٰ دیم اس کلم خان اس امس مسلمان اس توفیق سکاری پانین حقیر و فقیر کوشش ببنها وفادار ببنها تعبیدار ببنها فرمانبردار ایمن حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم یہ کوشش ہے آت سوچ امزن آت خطر بنیادت ضرورت چھے تیمن اندر چھے آت بنیادت ضرورت کہ امس مسلمان از گوز محبت آسون بگوز ساری فہرست محبت آسون تمام مخلوقاتن اندر کوہند محمد الرسول اللہ صلی اللہ علیہ وسلم انہوت یہ پرتی مو پانے فرمو لا یؤمن احدکم حتی اکون احب الیہ من والده و ولده و الناس اجمعین تو احمد ہے کہ کہوں انتی آخ انسان کامل مومن بنت یو تامن باست میں زیادہ ٹوٹ تم سے دن والدین ہیں دکھوت تم سے دن اولادن ہیں دکھوت بے تمام لوکن ہیں دکھوت پاچھو تو اس سو پوائنٹ بوزان یہ لکھرو عرض سیدنا عمر فاروق رضی اللہ تعالیٰ عنہ تو یہ حض شو میں پرہت کنی ذات خوات ٹوٹ مگر ونہ حض میں باسان کی تو شو میں میانی پنی ذات خوات زیادہ ٹوٹ فرمو اللہ یا عمر یعنی اے عمر رضی اللہ تعالیٰ عنہ ایمان اسمز کامل درجس پیٹھن واتن خوتر چھونے منی اہل اگر یہی حالت اس کہ تو اوسن تہند ذات کھوت زیادہ ٹوٹ محمد الرسول اللہ صلی اللہ علیہ وسلم
پتہ ییٚلہِ تِمو دُبارٕ کوٚر پنٛنِس اَتھ محبتَس محاسبہٕ، پتہٕ ییٚلہِ تِمو اَتھ اَندَر اوٚن اِصلاح، سُدھار، ترقی کٔرٕکھ اَتھ اَندَر، اَمہِ پَتہٕ فرمو کوٚرُکھ عرض، وۄنۍ حظ چھُو مےٚ تُہۍ تہِ پنٛنہِ ذاتہٕ کھۄتہٕ تہِ زیادٕ ٹٲٹھۍ یا رسول اللہ صلی اللہ علیہ وسلم. فرمَس الان یا عمر، اے عمر رضی اللہ تعالیٰ عنہ، وۄنۍ وٲتِو تُہۍ ایمان کِس کامل درجَس پٮ۪ٹھ. گوٚو ایمان کِس کامل درجَس پٮ۪ٹھ واتنہٕ خٲطرٕ چھُ لازمی کہِ تمام موجوٗداتَن منٛز گژھِ اللہ تعالیٰ ساروی کھۄتہٕ زیادٕ بوٚڑ محبوٗب آسُن، تَمہِ پَتہٕ گژھِ دوٚیمِس نمبرَس پٮ۪ٹھ آسُن محبوٗب محمد الرسول اللہ صلی اللہ علیہ وسلم، تہٕ مخلوٗقاتَن اَندَر گژھِ ساروی کھۄتہٕ سَرَس أکِس اِنسانَس محبت آسُن کَمَن سۭتۍ؟ محمد الرسول اللہ صلی اللہ علیہ وسلم. اگر کٲنٛسہِ اِنسانَس یہِ باسہِ کہِ مےٚ چھُ بَچَے زیادٕ ٹوٹھ، یا موجی زیادٕ ٹٲٹھ، یا پَنٕنُے زُو زیادٕ ٹوٹھ تِہنٛدِ کھۄتہٕ، أمِس اِنسانَس چھُ پنٛنِس ایٖمانَس دُبارٕ واتنٕچ ضروٗرت، ایٖمانَس سَگونٕچ ضروٗرت. ناقِص چھُ أمۍ سُنٛد ایٖمان، محنتٕچ چھَس ضروٗرت تاکہِ یہِ واتہِ ایٖمان أکِس کمالَس پٮ۪ٹھ، تہٕ اللہ تعالیٰ دِیِن اَسہِ حقیٖقی مانَن منٛز سۄ دولت یَتھ رۄبَن فرمو النبیُّ اولا بالمؤمنین من انفسہم، کہِ نبی چھِ یعنی محمد الرسول اللہ صلی اللہ علیہ وسلم اولا یعنی گۄڈٕ انوٲرۍ تھاوان، ترجیح تھاوان، پرٛیارٹی تھاوان، تھوٚد درجہٕ تھاوان بالمؤمنین مؤمنن ہٕنٛدِ خٲطرٕ، من انفسہم تِہنٛدیو پانو کھۄتہٕ، تِہنٛدیو ذاتو کھۄتہٕ. تُہۍ ٲسِو عام روزمرہ بیانَس منٛز وَنان، بوزان کانٛہہ شخص دَپان نہ حظ گۄڈٕ گوٚو یہِ اَدٕ گوس بہٕ، وۄنۍ چھِ أسۍ خۄد غرضی منٛز یہِ تہِ وَنان گۄڈٕ گوس بہٕ اَدٕ گوٚو یہِ. مگر مُسلمان سٕنٛز مومِنانہٕ رٔوِش کیٛاہ گژھِ آسٕنۍ؟ مومِنانہٕ رٔوِش گژھِ آسٕنۍ گۄڈٕ گوٚو محمد الرسول اللہ صلی اللہ علیہ وسلم اَدٕ گوس بہٕ، یعنی مےٚ نِش چھُ تِمن زیادٕ قدر و قیمت، زیادٕ اہمیت، زیادٕ مقام و مرتبہٕ، گۄڈٕ انوٲرۍ اَمہِ پتہٕ چھُ میون معاملہٕ تہٕ میٲنۍ ذات تہٕ میون پان. اللہ تعالیٰ کٔرِن اَسہِ مالا مال تِہنٛدِ کامل محبتس سۭتۍ. تِہنٛدِس کامل محبتس خٲطرٕ یِم مٔزیٖد أمۍ تَمِکۍ تقاضہٕ چھِ، تِمن اَندَر چھُ اکھ تقاضہٕ اکھ کہِ أسۍ گژھوکھ پٔزۍ پٲٹھۍ تِم سَمجھِنۍ مُمتاز. أسۍ کیٛازِ چھِکھ صحابہ کِرام رِضوان اللہ تعالیٰ علیہم اجمعین سَمجھان الگ؟ تِکیٛازِ تِمن چھِ وابستگی ہُنٛد شرف کۄمَن سۭتۍ؟ محمد الرسول اللہ صلی اللہ علیہ وسلم. واریاہن عظمتن سۭتۍ تِہنٛزن چھِ اکھ عظمت تِہنٛز کہِ تِم نوٲزۍ اللہ تعالیٰ ہن صحبت کہِ شرفہٕ سۭتۍ. صحبتُک شرف کُہُنٛد؟ محمد الرسول اللہ صلی اللہ علیہ وسلم. أسۍ کیٛازِ چھِ عربی زبٲنۍ اَندَر یا عربی زبٲنۍ سۭتۍ کیٛازِ چھُ سون عقیٖدت وابستہٕ؟ تُہۍ وٕچھو، اگر کانٛہہ شخص کُنہِ جایہِ چھُ کاغذ پَرچہِ تُلان، اَتھ آسہِ عربی لیٖکھِتھ، یہِ چھُ باسہِ، اگر اَکھ عام اِنسان تہِ آسہِ أمِس باسہِ یہِ چھُ عربی، سُہ دِی تَتھ پھَش، باسے دِی حظ بوسہٕ، پَتہٕ تھَے باسے چَندَس، تِکیٛازِ اَتھ کیٛازِ گژھِ لَتہٕ مۄنٛڈ، حالانٛکہِ باسے اَسہِ نہٕ یہِ قرآنِ مجیٖدٕچ عبارت یا حدیٖث مُبارک اَسہِ، مگر أمِس کیٛازِ چھِ یہِ کیٛازِ چھُ اَتھ قدٕر کَران؟ تِکیٛازِ اَمِچ وابستگی چھِ کۄمَن سۭتۍ؟ محمد الرسول اللہ صلی اللہ علیہ وسلم. یِتھَے پٲٹھۍ ییٚلہِ أسۍ بوزان مدیٖنہ طیبہ، اللہ تعالیٰ واتنٲوِن سارنٕے مسجِدِ نبوی کِس زِیارتَس بار بار، ییٚلہِ أسۍ اَمہِ شہرِ پاکُک تذکِرٕ بوزان یَتھ وَنان چھِ حرمِ ثانی یعنی دوٚیِم حرم، حرمِ مکہ باد، اَتھ سۭتۍ کیٛازِ چھُ سون والِہانہِ عقیٖدت؟ اَتھ عقیٖدتَس چھُ اَکھ بوٚڑ بارٕ سبب، فیٖہا رسول اللہ، کہِ اَتھ اَندَر چھُ محمد الرسول اللہ صلی اللہ علیہ وسلم.
یتھے بولن یلس ونان چ حدیث مبارک یلس ونان چ قال رسول الله صلی الله علیه وسلم اسدن کیا اس کیا کان گسان کھڑا یت پٹ فرمو حضرت عبداللہ بن عباس رضی اللہ تعالی عنہ فرمو اسیل بوزان اس کننا ذات یوم اذا سمعنا رجلا يقول قال رسول الله صلى الله عليه وسلم ابتدرته ابصارنا واصغينا اليه اذاننا يليس اك دو هو بوزان كان شخص عثمانان قال رسول الله يعني فرمو محمد الرسول الله صلى الله عليه وسلم ساني اوچ اس تمس نفرس كن درس لگا سانی اوش کیا اوش شوانگا صحابن ہن طریق فرمان سانی اوش آسد تمس کن درس لگا مدعی گنڈت حسیس لگا انتے بس حوچنی تکیازی چا فرماوان کوہند قال رسول اللہ صلی اللہ علیہ وسلم واسغینا الیہ آذاننا کوشرس مذبن با امیق مانی اسیس منج ہندو کنو تمس نفرس کان دیو یوس ونہا کیا قال رسول اللہ صلی اللہ علیہ وسلم حدیث مبارک چن کتابن اندر چھ اکھ کتاب سنن ابی داود امیک لیکھن وول جمع کرن وول چھ امام ابو داود السجستانی رحمت اللہ علیہ یمن بیٹھن چھ دور بیٹھن اکھ شخصا یوان یمن نش سجستان دپان لی الیک حاجہ بہت از دور بیٹھ سفر کرت می چھ تہ نشن حاجت حاجت کیا چھو اخرج الیہ مگر سوچ ونا بحض ون تیلی یل تو یہ حاجت پور کرو میون بحض ونو تو ہی تیلی میون حاجت اس با دور پیڑ آس تو ہی نشن پور کرن خطر مگر شرط چو یل تو میں وعد دیو تو کرو پور فرموس اگر بحق کرد بکر دبن اخرج الی لسانک الذی تحدث به احادیث رسول اللہ صلی اللہ علیہ وسلم حتی اقبلہ تُہ کڑو پنن زبان یم سی تُہ بیان چھ واسان کران قال رسول اللہ صلی اللہ علیہ وسلم حتی اقبلہ بہشس تُہز زبان بوسی یسان دیو گو یہ اس تمن سانن اسلاف نشن تمن تعلق کن چیزن ہنز اہمیت یا ذاتن ہنز شخصیاتن ہنز یمن ہن تعلق چھ کمن سیت محمد رسول اللہ صلی اللہ علیہ وسلم اس ساری نی پنن نابکار کامن ہنز حرکاتن ہنز اعمالن ہنز پتہ مگر تم باوجود کر اللہ تعالی ہن یت امت اس تعریف وجہ چھ یہی کہ یہ امت چھ کہنز محمد رسول اللہ صلی اللہ علیہ وسلم فرمو کنتم خیر امت اخرجت للناس تو چھ امت من ساری کھت بہترین امت یہ بہترین امت کیا زی تے کیا زی تو چھو بہترین پے ظاہر کا تم ا گوربار مانی یو شو مطلب یو شو سو چھو یہی کہ تو چھو سارے کھت بہترین پیغمبر سے امتی سو بہترین پیغمبر کو محمد رسول اللہ صلی اللہ علیہ وسلم ون یوز بن نقطہ تے اثر سے اندر عرض شو سی اساں کارو سو چھو غیرت اوک پوائنٹ یعنی غیرت اوک پوائنٹ ایسے واضح گسے اد تر میون ثقافت فکر اس بہ تہ عرض چھ یسان کر یلی تہ کان شخص دپی کن تہ معاملس من بہسا انہا ترکر ترازو اکہ ہند ہسا بہ تراوہن محمد رسول اللہ صلی اللہ علیہ وسلم بیکہ ہند ہسا تراوہن بہ زید بکر اخ عام انسان اخ امتی یا کان شخصا یہ تولنے کرنس پہ چھک ژرس اکھ فتوہ اکھ امام ابو حنیف رحمت اللہ علیہ کن منسوخ تم چھ فرماوان یوس انسان محمد الرسول اللہ صلی اللہ علیہ وسلم بعد نبوتک اپوز دعویٰ کرن ولس کنس شخصس دپس تلسس ان پنس ات نبوتس خاطر دلیل فرمائے انسان چھ کافر حالانکہ یہ انسان کیا چھ کران ایک نفرن کور نبوتک اپوز دعویٰ
اگر ون اس اش پتا یو شو قذاب تکیاز فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم فرمو سیاتی بعدی سلاسون کذابون دجالون می بعد وطن ترو قذاب دجال كلهم يزعم انه نبي یمن من پرت کان انسان دعوا کر کے سوچو نبی الا لا نبی بعدی خبردار میں بعد چن کا تے پیغمبر وجہ ظاہر کا تو استمن بعد نبوت کو دعوا کر سوچو قذاب ون اگر اس مس لا جواب کرن خاطر ون ہاو تلسد سان دلیل زکات بنیاد اس پہ چھو کھنا بشوس پیغمبر اش پتہ یہ شو قذاب اس حقان بازے یہ اس کا تکرت دلیلہ تیشن امس نشکی ہن والبہاو یہ کتب چکا زاب والسا انسا دلیل اگر امام ابو حنیفہ رحمت اللہ علیہ وسلم فتوہ اسمان شو یس امس انسان اس ونی ان دلیل ستی چکا آفر دیکھا جی زند چھ بوئی وان امس اندیسات کلام اسمان گنجوشت امکان نعوذ باللہ نبوت کمن بات محمد رسول اللہ صلی اللہ علیہ وسلم حالانکہ امس چن یہ اعتقاد مگر بوئیت نس آئی تتنس فرمو کی چھو کافر کیا زی ون چھو سوال تمو کیا زی کور یوت شدید موقف اختیار یہ چھو سوال ات شدید موقف اس پت کنیتن چھو غیرت سوئی غیرت چھو زبا یسان تو ہی آز تھوڑا اجاگر کرو یس غیرت آسی تمس چھ پتا کہ تمس انسان سندس کافر آسنس من چھن کہیں تی شک یس اکی اند تراوی محمد الرسول اللہ صلی اللہ علیہ وسلم بیکن ترائے ایرا گیراس زیت بکرس دب اگر تھوڑا یمسی گوی کیا گرام زیاد تل مان با امسون دی حالانکہ حدیث مبارک اسمان شاہ احت وضاحت کرمز رسول اکرم صلی اللہ علیہ وسلم کہ آخ نفر آو تولن میں سویت بھئی لوگ اس وزندار ز آئی تولن میں سویت بھئی لوگ اس وزندار مطلب چھ یہ کہ تمام لوگ امتمن مقابل تولن ین وزندار لگن کم زیاد محمد رسول اللہ صلی اللہ علیہ وسلم وللکان شخص مثال کے طور پر حالانکہ چھن لسانی تعصب اتمنان چھ سو چھن زدک چھن یہ مسئلہ سارے زبون چھ اللہ تعالی رب فرم واختلافو الوانکم و السنتکم رب سنزو نشانی و منش اخ نشانی تو ہن زبانن ہن اختلاف اکیش اخ زبان میں کیش بی اخ زبان مگر عربی اس فرمو ربن بلسان عربی مبین قرآن و سنت خاطر کر چون اللہ تعالی ہن یہ عربی زبان گو تم اعتبار چھ اخ عظمت اگر کان انسان دے بطول عربی تے ہندی عربی تے فارسی عربی تو سنسکرت بوش زیادہ کات گیسے عظمت یہ مسلمان سے جس غیرت اس مطابق یہ مسلمان کے غیرت کے مطابق نہیں ہے یہ انسان ام سجن پنس ایمان سے سوار یا نشان کھڑا کرا نندر نکیا نندر وارد مہربانی کر یس انسان تولی تہند وابستگان یس انسان دبی بطولن ایک طرف ابو بکر صدیق دہن صحابی رضی اللہ تعالیٰ عنہ دویمی طرف تراونس مثلا اویس قرنی رحمت اللہ علیہ حالانکہ اویس شو سید تابعین تمام تابعین ہن سردار اس پر کہ فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم مگر دبی بطولن ابو بکر صدیق سید رضی اللہ تعالیٰ عنہ اس ایمان چونمت محمد الرسول اللہ صلی اللہ علیہ وسلم تم ایمان کی گرت مطابق شاہ یہ تولن صحیح یس انسان دبی مدینہ ستن رلاو با تریم حرم دویم حرم اوسو تریم رلاو مس میں فلن یا تات رلاو نکی اعتبار کرن با تات سو دویم حرم کھڑا یہ سانی ایمان مطابق صحیح اچھا ایمانی غیرت اس پہ اگر اس یہ تولنے آسو کران تولان آسو پتہ یس انسان دبی نہ مدینہ طیبہ خود تش میں فلن شہر کا عظمت وول مکہ مکرمہ ورو یعنی کیا سوچا تمس چھ پز پوچھ غیرت سان چھ سو پران محمد رسول اللہ صلی اللہ علیہ وسلم سوچا غیرت سان پران
واتان واتان واتو اس حدیث مبارکس تا سنت مطہرہ اس پر سنت مطہرہ تا حدیث مبارک یہ کہاز دل محمد الرسول اللہ صلی اللہ علیہ وسلم آت کا سی تعلق رسول رحمت صلی اللہ علیہ وسلم یوس انسان تیہندن سنتن تیہندن حدیث مبارکن جس بارس من بے غیرت گو مرد بنیو کاتی چھو سو ایمانی طور زند اگر چھو سو دنیا سندر آئی سے دوڑ دوب کرا چھو مرد ایمانی طور یوس حدیث مبارکن سے زید بکر سند کلام آئی سے تولا نہ یہ چھو حدیث شریف نہ ومجبا فلان صبن ماں سے ام خود اصل ونموت کوس وانی بمقابل محمد الرسول اللہ کوس وانی تیمن مقابل کیا ہشنائے اس امامانی دین و رحمت اللہ تعالی علیہ مجمعین امام مالک رحمت اللہ علیہ حضنی ہوتا ہے تمبروٹ نے امام ابو حنیفہ رحمت اللہ علیہ حضنی مثال تم کیا فرماوان اذا سمعتم قولی يخالف قول رسول اللہ صلی اللہ علیہ وسلم ایسا تو امیون کلام وچھو سو وچھو تو خلاف گسا محمد الرسول اللہ صلی اللہ علیہ وسلم فاضربو بقولی عرض الحایت دیوارس جو لگاوان میون کلام فرما امام ابو حنیفہ رحمت اللہ نیتو دویم اس امام جلیل قدر امام اہل سنہ سری چنوی امام اہل سنتن ہیں دویم امام مالک رحمت اللہ علیہ یم سات تمن آو اکس مسلس مزن کرن ٹارچر سون سا جبرن اگر کنسی طلاق ہمو سواسا چو جائز دبنک یہ چو گسان حدیث مبارکس خلاف بکیت پوشن کر یم چیزو کا اعلان کہ اگر ہسا جبرن کنسی طلاق ہمو سگا چی جائز وقتو کیو زیوٹ اوز تیم دود حکم دبن ہائی انیو سمچو امام مالک رحمت اللہ علیہ پنج تیم سندس روی شریف عبد خلون خرس پیٹن کرون سوار بوت فیروز پات کن نسنیون ون مدینہ طیبہ چن گلین اندر یہ حال آو کرن امام مالک رحمت اللہ علیہ عبد التیم سوا مدینہ طیبہ چن گلین اندر اس فرناون ویبان دپا اس من عرفنی فقد عرفنی یم بزون اس تیم زون اس وَمَنْ لَمْ يَعْرِفْنِي فَأَنَا مَالِكُ بْنُ عَنَسْ وَنِي يُسْنِ مَزَانِو سُزَانِن مَچُنَا مَالِكُ بِنْ عَنَسْ وَأَقُولُ إِنَّ طَلَاقَ الْمُقْرَحِ لَيْسَ بِجَائِسْ تو وَنَانْ چُس جَبْرِ طَلَاق ناجائز تی کیا دیو دیو ناجائز قرار محمد رسول اللہ صلی اللہ علیہ وسلم نیتون انبادک امام شافی رحمت اللہ علیہ بیاخاک امام اہل سنتن ہوں یمن یمسات ایک شخصن یلی موکر حدیث شریف بیان آخ شخصا وہ دبن اتقولو بے سیت توہتی چھواز یی ونان حالانکہ بیان اس قرمت امام شافی رحمت اللہ کیا قال رسول اللہ صلی اللہ علیہ وسلم شخص وہ من تو تو سائسا ایسی منس یا ایسی ہیو دبون تایاز ونو یہ حدیث شریف مگر یہ ونتو تو چھو یہ حدیث شریف مانا جواب چھو کیا چھو دیوان امام شافی رحمت اللہ علیہ فرموان حل رائیت علی زنار سما وچھت میں یونی گنڈیت او رائیتنی خرجت من کنیسا کینی زوشتز بچرچ مزنیران سمجھو کیا چھو فرموان امام شافی رحمت اللہ علیہ تین دس حدیث مبارکہ کری انکار یا تیوس یونی گنڈی تھا اس نتیوس نصرانی چرچ مزنیر سوئی ہے کہ انکار کری تاتی فرمو محمد رسول اللہ صلی اللہ علیہ وسلم پکتو جلیل القدر بکس امام اہل سنہ امام احمد بن حنبل رحمت اللہ امسات خلق قرآن کس فتنس ماس کہ منا ون کہ تو ونی قران چھ مخلوق یہ چھ نو رب سن صفت
ام بدا او تمن تمو دو بي كيت پٹھن ونو كلام الله الله تعالى سند كلام چھ الله تعالى سند صفات پر رب سن ذات چھ بے اب تتھے پٹھ چھ تم سن كلام تہ بے اب فتنہ اوسی کھڑا کرنا مت نسا قران خلوق پت کڑو اتمزن اب نعوذ بالله ونی اتمزن آی کوڈ سچن کمر سٹن امام احمد بن حنبل رحمت الله تم کیا اس طور جواب دیو جواب اس دیو ایتونی بی آیت من آیات اللہ او بی حدیث من احادیث رسول اللہ صلی اللہ علیہ وسلم حتا اقول بی تو اینا چھن میں مار دینی ضرورت تو اینا چھن میں کمر سٹنی ضرورت کی آخ آیت کریمہ انتو یا آخ حدیث مبارک انتو تو یہ وچھو کت پٹ کرے تم کوئی اعلان امام احمد بن حنبل رحمت اللہ یعنی. مگر زمان کو گزران تو وہ 1415 جی ہجری آز یزن سون حالت چھے آز چھے بے غیرت پنس ایمان اس مانس اس حدیث شریف سوچ زید بکر سند ونمو تولان سنت مبارکہ سوت بدعات و خرافات تولا بازے یمنی بدعاتن تو خراف فلانی وچ خواب حت وادن حدیث مبارکن استات خواب اس پیٹ کرا انکار فلانی غنماتن ون شر حت وادن حدیث مبارکن استات پیٹن کرا نظر انداز فلانی شخصن لیچ حکایت حت وادن حدیث مبارکن کرا تتھ پیٹھ اعتراض تو انکار کتہ رود سون سہ ایمانی غیرت یس یمو اسلاف اسہ عمل ہیچنایو کہ تہ نش کیا عظمت گھ آسن سنتن ہنس بی احادیث مبارکان ہنس یم فرمائی محمد الرسول اللہ صلی اللہ علیہ وسلم مگر یہ مٹو یم آئے ات حدود مٹاؤن ات سنت کس ات مدانس یوت کی معامل کیا سبدیو معامل سبدیو احادیث مبارکہ یا بدعات یہ باسو زن اسنیشن یہ چھو ان کنی کا تھا یچن کان تیز فرقہ کیا نعوذ باللہ سم اللہ یعوذ باللہ کان تیزا فرقہ زن چھن کیا یورکن چھ حدیث مبارک فرمومت محمد الرسول اللہ صلی اللہ علیہ وسلم یورکن چھ زید بکر سند اش دپان یت چھ شرعی بیان تو یت چھ شرعی بیان زن نعوذ باللہ کیا یہ دین چھا امی انداز یل کہ اسے فرماوی رسول اکرم صلی اللہ علیہ وسلم تم واتناون استامتی دین یہ چھا یل کہ اس کروت انٹری دچن تی خوور تی یہ چھا یل ات خوطر یل کی چھا ات دین اس مانس تیت نقطس چھ آیت کریمہ دیوان جواب اس میں برونٹ کرنے تھن چھ سورة شوراج یت میں فرماوا اللہ تعالی فرما ام لہم شرکا کیا یمن یمن لوکن چھا شریک کم سن شریک اللہ تعالی سن شریک اسے کلمہ پران لا الہ الا اللہ وحدہ لا شریک لہ سون شوب چھ توحید اللہ تعالی وحدہ لا شریک لہ سپڑن ایمان بلکہ اسے قسمن خطر یہ تھی ونان کیا ونان قسمن خطر لا شریک اس پت حالانکہ پورے جمل لفظ اس چھو لا شریک لہ یعنی تشن کا تی شریک مگر رب فرماوان تمن لوکن ہندس بارس مس یمن سو تقدس رود ن ذہنن مس عظمت روز ن ذہنن مس غیرت مٹو تات بارس مس یہ فرمومت اس محمد الرسول اللہ صلی اللہ علیہ وسلم ام پتہ سمجھو کہ یل چھ یہ دین بدعات تم تہ انو خرافات تم تہ انو لوکن ہنز ایجادات تم تہ انو حکایات تم تہ انو اورک یورک یہ کیا تھا میل سہ براوا دینس مز تمنی لوکن متعلق کر اللہ تعالی سوال یم کم لوک یل اس ونان یم کم لوک چھ ظہور صاحب چھ دپان یہ چھ قیوم صاحب قیوم صاحب چھ دپان یہ چھ ظہور صاحب مسئلہ چھ یہ کہ اس دشوائے صرف اس سون پرابلم چھ یہ کہ اس خامی بوزو
سُہ چھُ دَپان یہِ چھِ میٲنِس بٲے سٕنٛز. یُس تہِ کانٛہہ صِفت بوزو سُہ چھُ دَپان یہِ چھِ میٲنۍ تعریٖف چلان. یہِ آسہِ بوٚڑ بارٕ گڑبڑ کہِ اَسہِ کیازِ چھُنہٕ سُدھار گژھان. بیٚیہِ ییٚلہِ تہِ اَسہِ کانٛہہ نصیٖحت کَرِ اَسہِ چھُ باسان یہِ چھُ اَسہِ سۭتۍ لڑٲے کران. یِمے یہِ چھِ وجوٗہات کہِ اَسہِ اَندر چھُنہٕ سُدھار یِوان. ییٚلہِ بہٕ پَرٕ ہا بہٕ گوٚژھُس گۄڈٕنیٚتھ سَمجھُن بہٕ چھُس پانَس پَران. ییٚلہِ بہٕ بوزٕ ہا مجلِس منٛز بہٕ گوٚژھُس سَمجھُن یہِ چھُ مےٚ یِوان وَننہٕ. بہٕ گوٚژھُس دَپُن اگر مےٚ لُکہٕ ساس چھُ ییٚتِنَس یہِ چھُ مگر مےٚ وَننہٕ یِوان, سُدرُن چھُ مےٚ. مگر پرٛابلِم چھِ بہٕ چھُس دَپان بہٕ چھُس چھٔلِتھ, یہِ چھُ باقٕیَن کٔرِنَکھ رۄب اَصلُک ہِدایت. تُہۍ وٕچھو تۄہہِ آسیو اَکثر یہِ بوٗزمُت, عام لوٗکھ چھِ وَنان دَپان ہَتھ لوٗکھ حظ چھِ گٔمٕتۍ واریاہ خراب, لوٗکھ حظ چھِ بَڑٕ خراب آز, یعنی بہٕ چھُس فرشتہٕ تہٕ لوٗکھ چھِ بَڑٕ خراب. اَوَے فرمو نبی اکرم صلی اللہ علیہ وسلم, فرمو من قال ہلک الناس فہو اہلکہم. یُس لوٗکھ یُس دَپان چھُ لوٗکھ چھِ گٔمٕتۍ خراب سُہ چھُ تِمن منٛز ساروی کھۄتہٕ بوٚڑ خراب آسان. تِکیازِ تٔمِس اوس وَنُن أسۍ چھِ خراب, بہٕ چھُس خراب. دوٚیِم معاملہٕ چھُ یہِ چیٖز کہِ سُدھارُن چھُ مےٚ پَنُن پان, مگر بہٕ چھُس بیٚکِس سٔنِتھ. ییٚمۍ سُنٛد پان تٔمِس پانَس چھُ سُدھارُن. یِم چھِ وجوٗہات کہِ اَسہِ یَتھ اُمَتَس منٛز کیازِ چھُنہٕ گژھان سُدھار. وۄنۍ یُس اَسہِ یہِ حدیٖث مُبارکَن تہٕ سُنتہِ مُبارکَن ہٕنٛز یِم عظمت کَم کٔر, تِہنٛدِ زَن حد بٔنٛدی ٲس یہِ گِرٲو یُتھ کہِ غیرَس یا زیدَس تہٕ بکرَس میوٗل موقعہٕ اکھ تہِ ایٖجاد لگاوان یَتھ منٛز, بیاکھ تہِ بِدعت لگاوان دیٖنَس منٛز, بیاکھ تہِ خرافات لگاوان دیٖنَس منٛز. رۄبہِ کایِنات کیاہ فرمان, فرمان ام لہم شُرکا. کٲشرِس منٛز وَنو بہٕ تۄہہِ ژھوٚٹ تہٕ موٚٹ مانے, کیاہ ژےٚ چھِ یا بٔریٖت خۄداے. شَرعوا لَہُم مِنَ الدِّینِ, یِمو خۄدایو نَعوذُ بِاللہ أمِس دیٖن دیُتمُت چھُ, ما لَم یَعْظَم بِهِ اللہ, ییٚمیُک نہٕ اِجازت دیُت کِہیٖنۍ حضرتِ اللہ جَلَّ شانُہُ. گوٚو دیٖن کُس دِوان؟ حضرتِ اللہ جَلَّ شانُہُ. دیٖن چٮ۪ن کامٮ۪ن ہُنٛد اِجازت کُس دِوان, حُکُم کُس دِوان؟ حضرتِ اللہ جَلَّ شانُہُ. یہِ محمد الرسول اللہ صلی اللہ علیہ وسلم ہیٚچھناوان سُہ تہِ کیاہ آسان, تِمن حُکُم میوٗلمُت از طرفہِ حضرتِ اللہ جَلَّ شانُہُ. رب فرمان یِمن لوٗکن چھا اَپٔزۍ خۄدایہِ بٔریٖت, یِمو یِمن سُہ دیٖن دیُت ییٚمیُک نہٕ اِجازت دیُت اللہ تعالیٰ. گوٚو کم از کم اگر أسۍ عمل کم چھِ کران, کم از کم گوٚژھ اَسہِ اَمہِ دیٖنٕچ عظمت پتہ آسٕنۍ. اکھ اِنسان بہٕ دِمہٕ ہا تۄہہِ یِتھ پٲٹھۍ شاید ما گژھِ اَمہِ سۭتۍ مٔزیٖد واضح. اولادن چھُ مول, مٲلِس چھُ اکھ مقام اکھ, اکھ قدرُک قیمت اکھ. مگر اکھ اِنسان اکھ بَچہِ یہِ چھُنہٕ أمِس تیوٗتاہ زیادٕ فرما بردار. مگر کم از کم اگر أمِس وَنو ژےٚ کُس مول, دَہن منٛز اگر أمۍ سُنٛد مول بِہِتھ آسہِ دَپہِ فلٲنۍ نفر یہِ حظ چھُ میون مول. وۄنۍ اگر أمِس مٲلۍ سٕنٛز اگر غلطی سۭتۍ دَپوس کِنہٕ یہِ چھی, دَپہِ نہ حظ نہ حظ یہِ نہ حظ چھُنہٕ مےٚ حظ چھُ ہُہ. گوٚو ییٖژ ہن چھُ أمِس پَتہ کہِ اگر نہ بہٕ أمۍ سٕنٛز زیادٕ فرما بردٲری چھُس کَران, مگر أمۍ سٕنٛدِس عظمتَس منٛز ہٮ۪کَن نہٕ بہٕ دوٚیِم پانَس کھڑا کٔرِتھ, سُہ گوٚو تیٚلہِ زیادَے طوٗفان ییٚلہِ بہٕ یوٗتاہ گِرٕ. یِتھَے پٲٹھۍ چھُ سانہِ خٲطرٕ دیٖنہِ مُبیٖنُک یہِ معاملہٕ. أسۍ کوٗتاہ چھِ بوزان سۄ چھِ اَسہِ سارنٕے پاے, أسۍ کوٗتاہ چھِ عمل کَران سُہ تہِ چھِ اَسہِ سارنٕے پَتہ. أسۍ چھِ واقف پنٛنٮ۪ن کارَن. رۄب فرمان بَل ییٚلہِ اِنسان والا نفسی بصیٖرا, اِنسانَس چھُ ٹھیٖک گاش آسان بہٕ کیٛاہ چھُس کَران. وَلو اَلقیٰ معاذیٖرا, حالانٛکہِ یہِ چھِ بہانہٕ بِسیار آسان کَران. اِسلیے اَسہِ چھِ پنٛنٮ۪ن اَترٮ۪ن ہٕنٛز پَتہ, مگر اَکھ اَتُر گٔژھۍ نہٕ أسۍ کَم اَز کَم کَرٕنۍ کینٛہہ. أسۍ دَپو فَلٲنۍ تہِ چھُ خۄداے, سُہ تہِ ہیٚکہِ دیٖن دِتھ. یہِ اَتُر گٔژھۍ نہٕ أسۍ کَرٕنۍ, تِکیٛازِ اَمہِ سۭتۍ گژھِ اَکھ اِنسان مُشرِکَن منٛز, تہٕ پَتہٕ ییٚلہِ سُہ تِمَن منٛز گوٚو تٔمِس پٮ۪ٹھ چھِ لعنت دُنیاہَس منٛز بَرسان, آخرَتَس منٛز چھُ تٔمۍ سُنٛد حتمی تہٕ ابدی ٹھِکانہٕ نارِ جہنم. یہِ چھُ قُرآنِ مجیٖدُک وعدٕ. اِسلیے کَم اَز کَم گژھِ نہٕ أسۍ یہِ غلطی کَرٕنۍ کہِ أسۍ دَپو یَتھ دیٖنَس چھِ یَلہٕ, یہِ یَتھ چھِنہٕ حَدٕ بٔنٛدی, اَتھ چھَنہٕ کینٛہہ عظمَتھٕے, اَتھ منٛز ہٮ۪کو أسۍ مطلب اَکھ اَکھ ؤریا چھُ گژھان اَکھ اَکھ چیٖزا چھِو تُہۍ وٕچھان نَوان, اَکھ اَکھ رٮ۪تھا چھُ گژھان اَکھ اَکھ فِتنا چھُو تُہۍ وٕچھان دیٖنہٕ کِس ناوَس پٮ۪ٹھ.
یہ غلطی گژھ نہٕ اسہِ کم از کم یوٗت بوٚڑ جُرُم گژھ نہٕ اسہِ کرٕنۍ کینٛہہ یہِ گٔے دُنیٲوی طور یا انسٲنی طور ؤنۍ مےٚ تۄہہِ مِثال یہِ گوٚو غٲرس وَنُن یہِ چھُ مےٚ مول کم از کم مٲلۍ سٕنٛز اگر نہٕ أسۍ فرما بردٲری کرو اللہ تعالیٰ کٔرِن اسہِ دِن رُت توفیٖق پننٮ۪ن مالٮ۪ن ماجن ہُنٛد فرما بردار رۄبا بیٚیہِ کٔر سانٮ۪ن والدینن پنُن عنایت یِم گُزرے تِمن کر مغفرت یِم زندٕ چھِ رۄبا تِہنٛدۍ گۄناہ تہِ کر معاف رۄب فرماوان کیٛاہ یِمن چھا تِم اپٕز خۄداے یِمو یِمن دیُت سُہ دیٖن ییٚمیُک نہٕ اللہ تعالیٰ ہن حُکمٕے دیُتمُت چھُ امہِ پتہٕ بوٗزِو اللہ تعالیٰ کیٛاہ فرماوان بہٕ چھُس پران سورت الشورا آیت نمبر اکوُہ یورٕ ییٚلہِ گٔژھِو وارٕ کار یہِ وٕچھزیو یہِ آیتہِ کٔریٖمہ اگر اِشکال گوٚو دٔپزیو ظہوٗر صٲب ییٚتٮ۪تھ حظ چھِ خٲمی یہِ حظ کٔرو دوٗر اللہ تعالیٰ کٔرِن مےٚ تہِ اصلُک ہِدایت یتھ جماعتس تہِ اصلُک ہِدایت فرما اللہ تعالیٰ ولولا کلمت الفصل اگر نہٕ فٲصلُک سٹینڈ آسہِ ہا اللہ تعالیٰ ہن نِمُت فٲصلہٕ کیٛاہ چھُ کہِ لُکن ہٕنٛدٮ۪ن کرتوٗتن خٲطرٕ چھُ باسے تِمن دُنیاہس منٛز عارضی سزا یِوان دِنہٕ مگر اصلی سزا خٲطرٕ چھِ قیامت تمیُک فٲصلہٕ چھُ نِنہٕ آمُت تمیُک وقت چھُ مقرر لُکن خٲطرٕ یی سۄ بگتتن حِساب گژھِ جٲری پتہٕ یی گۄنہن پٮ۪ٹھ دِنہٕ سزا یہِ چھُ اللہ تعالیٰ سُنٛد کلمت الفصل ڈیسِجن یتھ أسۍ ونان چھِ تٔمۍ سُنٛد فٲصلہٕ ونان ولولا کلمت الفصل اگر نہٕ سُہ فٲصلُک اعلان آسہِ ہا لقضی بینہم تیٚلہِ یی ہا أزی ہُنٛد فٲصلہٕ کرنہٕ اگر سُہ فٲصلہٕ آسہِ ہا نہٕ یعنی قیامتُک تیٚلہِ یی ہا أدۍ یِہُنٛد فٲصلہٕ کرنہٕ أدۍ یِہُنٛد فٲصلہٕ یعنی یِم یِہن اتھ بارس منٛز رٹنہٕ تلہٕ سا کتہِ أنِوُکھ تۄہہِ تِم اپٕزۍ خۄداے یِمو تۄہہِ سُہ دیٖن دیُتہو ییٚمیُک نہٕ اِجازت اوس دیُتمُت حضرتِ اللہ جل شاہ تلہٕ سا کتہِ چھُو تِم تلہٕ سا کٔمۍ ووٚننو تۄہہِ تِم چھِ شریٖک رۄبس تلہٕ سا کٔمۍ ووٚننو تۄہہِ تِمن چھِ اتھارٹی دیٖن دِنٕچ تلہٕ سا کٔمۍ ووٚننو تۄہہِ تِہنٛدۍ خرافاتن بناوُن دیٖن پتہٕ کٔمۍ سنا ووٚننو تۄہہِ تِمن ونُن تِمن چیٖزن سُنت تہٕ عبادت یہِ کٔمۍ سا ووٚننو تۄہہِ تیٚلہِ یی ہا ٲز یِمن سۭتۍ فٲصلہٕ کرنہٕ فرماوان اللہ تعالیٰ فرماوان اللہ تعالیٰ برونٛٹھ کُنتھ و ان الظالمین لہم عذاب علیم بے شک ظالمن آسہِ دردناک عذاب ظالمن آسہِ دردناک عذاب یہِ چھِ سہل کتھ مگر یہِ چھُ سمجھُن آیت کِس کنٹیکسٹس منٛز مضموٗنس منٛز یتھ آیتس منٛز ییٚلہِ تُہۍ سٕنِو کس چھُ فرماوان اللہ تعالیٰ ظالم تہٕ کیٛاہ دردناک عذاب آسہِ تِہنٛدِ خٲطرٕ یتھ آیتس منٛز کۄمن آو ظالم وننہٕ یہِ سمجھِو شریعت اوس دیُن دیٖن اوس دیُن تمِچ اتھارٹی ٲس کس حضرتِ اللہ جل شان وٕچھو ربن فرمو دۄن لفظن منٛز یہِ کتھ فرمون الا لہ الخلق والامر خبردار تٔمۍ سٕنٛزٕے چھِ یہِ سٲرٕے پیدٲیِش حُکُم تہِ تٔمۍ سُنٛد ییٚلہِ پیدٲیِش تٔمۍ سٕنٛز آسہِ دیٖن کَتہِ آسہِ تٔمۍ سُنٛد یُس نہٕ پٲدٕے کَرِ یُس نہٕ رِزِقٕے دی یُس نہٕ مٲلِکٕے آسہِ دیٖن کَپٲرۍ آسہِ تٔمۍ سُنٛد وۄنۍ ییٚلہِ أکۍ اِنسانن کٔر کٲم تٔمِس اوس رَٹُن دیٖنٕچ یۄس یہِ اتھارٹی چھِ دیٖن دِنُک یُس یہِ مقام مرتبہٕ چھُ یہِ دیٖن دِنُک مقام و مرتبہٕ اوس تٔمِس دیُن کَس محض ذاتِ پاکہِ حضرتِ اللہ جل شان تہٕ محمد الرسول اللہ صلی اللہ علیہ وسلم ٲسۍ مُبلِغ تِم ٲسۍ واتناون وٲلۍ رۄب سٕنٛدۍ پیغام ویژھناون وٲلۍ مگر ییٚمہِ ساتہٕ أمۍ اِنسانن کٔر کٲم أمۍ اوٚن زید تہٕ بکر أمۍ اوٚن ایرا گیرا أمۍ اوٚن رۄب سٕنٛدیو بنٛدوٕے منٛز اکھ بنٛدہ نیک ٲسۍتن یا بد امہِ پتہٕ تُلُن یہِ تہٕ تھووُن مسندس پٮ۪ٹھ رۄبہِ کایِنات چھُ عرشِ عظیٖمس پٮ۪ٹھ حُکُم بوزناوان مگر ییٚمۍ کھول یہِ شخص تھووُن مسندس پٮ۪ٹھ کُس مسند تتھ چھِ ونان مسندِ تشریح یعنی أمِس دیُت أمۍ سُہ مسند یتھ پٮ۪ٹھ یہِ وۄنۍ شرعی حُکُم کرِ جٲری آز ہسا وٕچھو مےٚ خواب یُس پٮ۪ٹھ ہسا ٲسۍزیو یہِ عمل کران آز ہسا آو مےٚ یِتھ پٲٹھۍ خیال وۄنۍ ہسا ٲسۍزیو یِتھ پٲٹھۍ دیٖن عملاوان ییٚلہِ اسہِ یہِ اتھ مسندس پٮ۪ٹھ کھول یہِ مقام و مرتبہٕ اوس کُہُنٛد حضرتِ اللہ جل شان ییٚلہِ یہِ معاملہٕ گوٚو کہِ اسہِ دِژ رۄبہِ کایِنات سٕنٛز جاے رۄبہِ کایِنات سٕنٛدِس بنٛدس ژےٚ تہِ ہسا گٔیے یہِ اتھارٹی وَن سا ژٕ تہِ دیٖن أسۍ ہسا مانو چون تہِ ییٚلہِ اسہِ تٔمِس یہِ اتھارٹی دِژ اسہِ کوٚر ظُلُم
ظلم چھ عربی اسمز ونان وضع الشیء بغیر محله ظهور صبح شو واز پرون امس زندہ بو چھ پرواز مگر ہوتن درواز اس نش پر از بو یاز گو ظلم ات خطر شو ممبر آسان بیش یہ بروٹ کنے تھن آسان یہ جای امی خطر اگر یہ جای بدلاو یا نفر انون سو یوسن کنیوک اہل آس تم سی دیمو سو مقام تو چھ عربی اسمز بنیادی طور ظلم ونا ون یلی یہ مولوکو شو راب فرما ون یلی یہ مولوکو یہ ظلم کر کہ یمو تھو اللہ تعالیٰ سندس شارع آسن کس مقام اس پر دینک حکم دین کس مقام اس پر زید بکر بنی تم ظالم و ان الظالمین لهم عذاب علیم پت فرما اللہ تعالیٰ ظالمن پز روزن تیار دگ تل ونس عذاب اس خاطر سو گو آخرت اس من رب اس منگو رب تمام مسلمان دی تم نش نجات رب یا جماعت اس کر تم عذاب نش حفاظت سوری خلاص کلام اس میں تو عرض کرن چھو بس یت پشن اس محمد الرسول اللہ صلی اللہ علیہ وسلم یت پشن اسے تمن بہن ایمان تمن سدن محبت تمن سد عقیدت تہند عظمت کے اعتقاد کرو نا اس تم ایمان کی غیرت سی قبول کان انسان تولی تہند ذاتی گرامی ست کان ذات کرو نا اس تم غیرت ست قبول کان انسان دب نعوذ باللہ تہند کھوت تہ بیا کان شخصا یہ کر سون ایمانی غورت قبول اتھے پہ گھس تہندس دینس اندر اس یہ بے غیرتی گھن کہ تہندس دینس مز ان کان شخصا دب یہ گو حدیث کی پٹ یہ گو سنت کی پٹ حالانکہ سو اس ایرا گیران تم چیز کرمت ایجاد ایجاد کرد چیزن من بیاکھ اک بڑ بار پرابلم آسان تم سے اکثر آسان غیر قومو مز ان آمت تکیاز اگر دینک آسا تیل کت ون تم بدعت تو تھو یاد یہ عظمت وول پیغمبر کریم حضرت رسول اکرم صلی اللہ علیہ وسلم خطبس پہ کھڑا اس گا پریت کن خطبس اندر کیا فرما فرما کل محدثت بدعت لکٹن بچن تام یہ یاد بزرگ یس نا ون بچہ سن ناو یاد تس تہ یاد آسا کل محدثت بچو غیرت کیا گو سو شیچ یس پریت کن مجلس منز پران اس یاد پاوان اس محمد الرسول اللہ صلی اللہ علیہ وسلم سو شیچ اس کل محدثت بدعت دینس مز ایجاد کرنا آمت نوراون آمز پریت کان کام چھو بدعت و کل بدعت ضلالہ بیچو دینس مز پریت کان نوراون آمت بدعت گمراہی یعنی بدعتن چھو نہ ز قسم آ گو بدعت بیا گو نہ بدعت پت چھو نہ بدعتن ز قسم آ گئی گمراہی بیا گو ہدایت و کل ضلالت فی النار پت چھو پریت کان بدعت گمراہی بننے کے اعتبار بنان وقت کس وقت نار جہنم وقت کان بدعت چھو نہ سو جنت کن پکنا یہ کیا گو سو معاملہ اس بہ عرض اس کرا ام سات بہم کن دو تہی ون آز حض ون بہ تہ سو بدعت اس جنت واتن ایمانی غیرت گھس امس مسلمان آسن یہ کھڑا یہ دپ مے ون تہ رسول رحمت صلی اللہ علیہ وسلم فرما پریت کان بدعت جہنم واتن تہندس کلامس ست کس حیثیت چھ ٹھے تہندس کلامس خلاف کس حض وزن چھ چنس کلامس یل فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم اس لیے گئے اللہ تعالیٰ سے یل دعا چھ منگان رزقچ برکت چھس منگان صحت برکت چھس منگان تت منگو اس ربس رب از دی رسول اکرم صلی اللہ علیہ وسلم یزن عظمت تہندن فرموداتن ارشاداتن سنتن احادیث مبارکن تہ یزن عظمت اس دی تہ سو عظمت سمجھنک توفیق بیہ کر اس تات بارس اندر غیرت حقیقی عطا بیہ دی اس یم زن خرافات و بدعات تہندس شریعت اندر داخل کرنے چی کوشش سپدان رب اس دی تمن بدعاتن تہ خرافاتن نش دور روزنک توفیق سون انجام کر زی رسول اکرم صلی اللہ علیہ وسلم جماعت اس بیہ کر زی اس آخرت مز تہندس شفاعت اس امیدوار وصلی اللہ وسلم وبارک علی عبدی و نبینا محمد وعلی آلہ وصحابتی اجمعین.